مگر یِم چھِ وَنان، تۄہہِ کیٛاہ چھُو اَتھ سۭتۍ؟ بہٕ چھُس پننہِ قبرِ خٲطرٕ کران، ژےٚ کیٛاہ میانہِ قبرِ چھُ یہِ وَسُن؟ تَمہِ پتہٕ اگر اَسہِ تَتھ فرقس منٛز، یُس فرقہٕ نجات یافتہٕ چھُ، تَتھ فرقس منٛز اَسہِ شُمار گژھُن چھُ، تَتھ خٲطرٕ چھُ اَسہِ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین وہو خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید بیٚیہِ اَکہِ لَٹہِ سٲنِس نٔیِس أکِس پروگرامَس منٛز۔ یِتھ کٔنۍ زَن تۄہہِ پَتہ چھِ، پَتھ کُن ووت اَسہِ عرض کران کہِ سون جوان کیٛاہ چھُ کران، سون جوان کٕمَن مُصیٖبتَن منٛز لوٚگمُت چھُ، سون جوان کٕمَن مُصیٖبتَن منٛز چھُ گِرفتار۔ اگرچہِ اَسہِ نِش پَتہ چھِ أمِس جوانَس تہِ کہِ بہٕ یۄس کٲم انجام دِوان چھُس، سُہ چھِ غلط۔ اگرچہِ أمِس بیٚنہِ پَتہ تہِ چھِ بہٕ یۄس کٲم انجام دِوان چھُس، سُہ چھِ غلط، مگر تَمہِ پَتہٕ تہِ کم فہمی، کم عقلی ہِنٛدِ وجہ سۭتۍ چھِ یہِ یِم کامہِ کران۔ بعضی اوقاتن ترٛےٚ چیٖز چھِ آسان، اِنسان چھُ گۄناہ انجام دِوان، یا چھِنہٕ اِنسانَس پَتہ آسان کِہیٖنۍ تہِ نہٕ، غٲفِل چھُ آسان اَمہِ گۄناہ نِش، نَتہٕ چھُنہٕ سُہ آسان خۄدایَس اِقرار کران کِہیٖنۍ تہِ نہٕ، نَتہٕ چھِ تٔمِس پَتہ آسان یہِ چھُ گۄناہ، مگر أمِس پٮ۪ٹھ چھُ آسان شیطان حٲوی گوٚمُت تہٕ سُہ چھُ أمِس گۄناہ کرناوان۔ تہٕ یِہوٚے یہِ ترٛیٚیِم چیٖز یُس چھُ، اِنسانَس پٮ۪ٹھ چھُ شیطان حٲوی گوٚمُت، اَکھ چھَس پَتہ کہِ یہِ چھُ گۄناہ، تَمہِ پَتہٕ چھُ شیطان حٲوی گوٚمُت اَتھ نفسَس پٮ۪ٹھ، ییٚمہِ کہِ وجہ سۭتۍ أمِس فِکرِ چھُنہٕ تَران کِہیٖنۍ کہِ بہٕ چھُس غلط کران۔ وۄنۍ چھِ ییٚتَس اَکھ کَتھ یہِ کہِ سون جوان کِتھ کٔنۍ نیرِ یِمو مُصیٖبتو منٛز نٮ۪بر، سون جوان کِتھ کٔنۍ نیرِ اَمہِ منٛزٕ نٮ۪بر، سون جوان کِتھ کٔنۍ کَرِ نہٕ یِم کامہِ بیٚیہِ اَکہِ لَٹہِ کِہیٖنۍ تہِ نہٕ۔ گۄڈٕنِچ کَتھ، گۄڈٕنِچ کٲم چھےٚ سانہِ معاشرٕچ۔ سٲنِس معاشرَس منٛز یِم تہِ لُکھ، یِم اِسلامَس سۭتۍ ٹَچَس منٛز چھِ، یِم تہِ اِنسان اِسلامَس سۭتۍ ٹَچَس منٛز چھِ، تِمَن پَزِ یِمَن کُنَتھ نصیٖحت کَرٕنۍ۔ کیٛازِ؟ وۄنۍ چھِ وَنان بعضی اوقاتَن، أسۍ حظ چھِ یِمَن نصیٖحت کَران، أسۍ چھِ یِمَن وَنان، تُہۍ مہٕ گٔژھِو اور کینٛہہ، تُہۍ یِیِو واپَس پنٛنِس ٹرٛیکَس پٮ۪ٹھ۔ مگر یِم چھِ وَنان، تۄہہِ کیٛاہ چھُو اَتھ سۭتۍ؟ بہٕ چھُس پنٛنہِ قبرِ خٲطرٕ کَران، ژےٚ کیٛاہ میٛانہِ قبرِ چھُ یہِ وَسُن؟ یِژھ کَتھ چھِ گژھان۔ البتہ تۄہہِ وَنہٕ بہٕ یِتھ کٔنٮ۪تھ کَتھ، ییٚلہِ باڑ یِوان چھُ، ییٚلہِ سٔہلاب یِوان چھُ، سُہ چھُنہٕ شیراز صٲبنِس گَرَس وٕچھِتھ یِوان۔ شیراز صٲب چھُ حرام کامہِ کَران، شیراز صٲب چھِ غلط کامہِ انجام دِوان۔ ییٚلہِ مُصیٖبت یی، ییٚلہِ سٔہلاب یِوان چھُ، سُہ یی نہٕ شیراز صٲبنِس گَرَس وٕچھِتھ، وۄنۍ چھُ شیراز صٲبُن گَرٕ یہِ تہٕ أتھۍ وَسہٕ، نہ، بلکہِ سُہ چھُ سٲرسٕے معاشرَس یِوان، سُہ چھُ سٲرسٕے قومَس یِوان۔ أسۍ وَنو یِتھ کٔنٮ۪تھ کَتھ، مِثال کے طور پر، بہٕ تھاوٕ پنٛنِس أکِس گَرَس منٛز اَکھ موٚمُت جاناوار۔ اَتھ موٚمتِس جاناوار چھِ مُشُک یِوان، مٔکٕر مُشُک یِوان۔ ہمساے یِن، ہمساے وَنَن، "ہے شیراز صٲب، تۄہہِ چھُو تھوٚمُت ییٚتہِ یہِ موٚکُر جاناوار، اَتھ چھُ مُشُک یِوان، اَتھ چھِ اذیت گژھان۔" بہٕ وَنَکھ، "تۄہہِ کیٛاہ چھُو اَتھ سۭتۍ؟ مےٚ چھُ پنٛنِس حِصَس منٛز تھوٚمُت۔" یہِ چھِ یِہوٚے کَتھ۔ اگر مےٚ پنٛنِس حِصَس منٛز تھوٚمُت چھُ، مگر اَمہِ سۭتۍ چھَنہ لُکَن اذیت گژھان، اَمہِ سۭتۍ چھُنہ لُکَن واتان نۄقصان، بہٕ کیٛازِ دِمہٕ پنٛنہِ چیٖزٕ سۭتۍ لُکَن نۄقصان؟ یِہوٚے کَتھ چھےٚ یَتَس تہِ۔ اگر شیراز صٲب حرام کامہِ انجام دِوان چھِ، شیراز صٲبنہِ سۭتۍ چھِنہٕ شیراز صٲبسٕے یوتَن آسان خطرٕ، بلکہِ اَمہِ سۭتۍ چھُ آسان نۄقصان سٲرسٕے قومَس۔ کیٛازِ شیراز صٲب واتنایہِ بیٚیِس شخصَس تام، بیٛاکھ شخص واتنایہِ بیٚیِس شخصَس تام، ییٖتِس کالَس سورُے قوم اَتھ منٛز گِرفتار گژھان چھُ۔ گوٚو، گۄڈٕنِچ کٲم یۄس چھےٚ، سۄ چھےٚ سٲنِس قومَس، سۄ چھےٚ سانٮ۪ن جوانَن، تِمَن جوانَن یِم اِسلامَس سۭتۍ ربطَس منٛز چھِ، تِمَن پٮ۪ٹھ چھُ واجب سپدان کہِ یِمَن پٮ۪ٹھ کَرَن دِقت تہٕ یِمَن کَڑَن یِمو چیٖزو منٛز۔ پَتھ کُنَتھ یِتھ کٔنۍ اَسہِ اَکہِ لَٹہِ ووٚن، کیٛازِ چھُنہٕ سون یہِ قوم وجوٗدَس یِوان؟ کیٛازِ چھُنہٕ یہِ سون قوم؟ اگر اَکھ وقت اوس، پرٛٮ۪تھ کانٛہہ علم اگر کٲنٛسہِ ہیٚچھُن اوس آسان، سُہ اوس ہیٚچھان مُسلمانَس نِش۔ سُہ اوس وٕچھان مُسلمان کَتَن چھِ، تور گژھان تہٕ علم ہیٚچھان۔ آز چھُ سُہ وقت، مُسلمان چھُنہٕ ہٮ۪کان پنٛنِس پانَس پَرنٲوِتھ، مُسلمان چھُنہٕ ہٮ۪کان پنٛنِس پانَس علم دِتھ کِہیٖنۍ، سُہ کیٛاہ دِ بیٚکِس؟ وجہ کیٛاہ چھُ اَتھ؟ کِتھ کٔنۍ یِیہِ وۄنۍ واپس تَتھ ٹرٛیکَس پٮ۪ٹھ اِنسان، یَتھ پٮ۪ٹھ گۄڈٕ اوس؟ تَمہِ دۄہ اوس وجہ، لُکھ ٲسۍ کران قرآنَس پٮ۪ٹھ عمل، لُکھ ٲسۍ کران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس نقشِ قدمس پٮ۪ٹھ عمل۔ لُکھ ٲسۍ وٕچھان کہِ اہل بیت کیٛاہ چھُ وَنان، تَتھ پٮ۪ٹھ ٲسۍ عمل کران۔ اَمہِ موٗجوٗبَن اوس یہِ علم پیش رفت کران۔ اَمہِ موٗجوٗبَن اگر کٲنٛسہِ کانٛہہ تہِ علم ہیٚچھُن آسہِ ہا، تُہۍ وٕچھِو، کانٛہہ تہِ علم یُس وٕنکیٚنَس دُنیاہَس منٛز وجوٗدَس منٛز چھِ، یہِ سورُے چھِ مُسلمانَن ہٕنٛدیو بدولت یور آمُت۔ البتہ أزۍ اگر وٕچھو، یِمَے مُسلمان چھِ یِمو علمو نِش دوٗر۔ گوٚو، تِمن دۄہن یہِ وجہ ٲسۍ۔ آز اگر وۄنۍ بیٚیہِ اَکہِ لٹہِ اتھ مُسلمانس، أمِس جوانس بیٚیہِ اَکہِ لٹہِ اتھ ٹریکس پٮ۪ٹھ یُن چھُ، ضروٗری چھُ أمِس تتھ کامہِ پٮ۪ٹھ عمل کرٕنۍ یۄس تِمن دۄہن گژھان ٲس۔ ضروٗری چھُ أمِس تتھ ٹریکس پٮ۪ٹھ پکُن یتھ ٹریکس پٮ۪ٹھ تِمن دۄہن پکان ٲسۍ۔ اگر نہٕ تتھ ٹریکس پٮ۪ٹھ آے کِہیٖنۍ، گویا أسۍ چھِ تِتھی یِتھ کٔنۍ أسۍ گۄڈٕ ٲسۍ۔ گوٚو، امیُک مطلب کُس ٹریک چھُ؟ گۄڈٕنیُک ٹریک محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد اسوہ حسنہ چھُ اپناوُن پانس منٛز۔ دوٚیِم ٹریک قرآنِ کریٖمس پٮ۪ٹھ چھِ عمل کرٕنۍ۔ ترٛیٚیِم ٹریک اہل بیتن ہُنٛد چھِ اقرار کرُن۔ تہٕ ژوٗرِم ٹریک یُس چھُ، سُہ چھُ مراجع کرام۔ کلامن کُنتھ چھُ اسہِ رجوع کرُن۔ یِمن ژورن ٹریکن کُنتھ اگر أسۍ گژھو، أسۍ گژھو نہٕ زٕہٕنۍ تہِ، چھُنہٕ ووٚتھمُت کہِ أسۍ گژھو گمراہ بیٚیہِ اکہِ لٹہِ۔ گوٚو سٲنِس جوانس پٮ۪ٹھ چھُ وٲجِب کہِ سُہ یی واپس اتھ ٹریکس پٮ۪ٹھ، تاکہِ مُسلمان گژھِ بیٚیہِ اکہِ لٹہِ زِندٕ، تاکہِ مُسلمان گژھِ بیٚیہِ اکہِ لٹہِ ہُشار۔ تہٕ ساروی کھۄتہٕ ضروٗری کٲم، یِتھ کٔنۍ زن اسہِ پننہِ قبرِ خٲطرٕ چھِ کرُن، پننِس ٲخرتس خٲطرٕ تہِ چھِ کرُن۔ یہِ دُنیا، یتھ دُنیاہس منٛز وٕنکیٚنس أسۍ چھِ، یہِ چھِ اکھ لۄکٕٹ مۄکٕٹ زندگی، کینٛژھ کالٕچ۔ ٲخرت یُس زن ییٚمہِ کھۄتہٕ واریاہ بوٚڑ چھُ، ییٚتِکۍ ساسہٕ بٔدۍ دۄہ چھِ تتہِ کِس أکِس دۄہس برابر۔ تُہۍ کٔرِو دِقت کہِ أسۍ چھِنہٕ ییٚتہِ ٲخرتس برابر اکھ گٲنٛٹہٕ تہِ زندگی گُزاران کِہیٖنۍ تہِ نہٕ۔ گوٚو اسہِ چھِ یہِ زندگی گُزارٕنۍ کتھ خٲطرٕ؟ ٲخرتس خٲطرٕ۔ یِتھ کٔنۍ مولا علی علیہ السلام اکہِ دۄہ دارالعمارس نِش بِہِتھ ٲسۍ، شامُک وقت اوس، شۄنٛگنس پٮ۪ٹھ ٲسۍ وٲتۍمٕتۍ، زٕ اصحاب ٲسِس سۭتۍ۔ دپان مولا علی علیہ السلام اوس آسمانس کُن نظر کٔرِتھ گِریہ کران، ودان اوس آسمانس کُن نظر کٔرِتھ۔ دپان اتس آوُس اکھ اصحاب، دوٚپنس، یا علی علیہ السلام، تُہۍ کیازِ چھِو ودان؟ دوٚپنس، بہٕ چھُس یہِ آسمانٕچ فضیلت وٕچھِتھ ودان، بہٕ چھُس وٕچھان خداے سٕنٛز قدرت کۭژاہ بٔڑ چھےٚ، اتھ پٮ۪ٹھ چھُس گِریہ کران۔ دپان چھُس، مگر مولا علی علیہ السلام، تُہۍ یوٗتاہ زُہد، یوٗتاہ تقویٰ، یوٗتاہ پرہیزگٲری وغیرہ وغیرہ، سورُے کینٛہہ تۄہہِ نِش ٲسِتھ، تُہۍ کیازِ چھِو گِریہ کران؟ دپان چھُس، پگاہ ییٚلہِ روزِ محشر واتہِ، اکھ کٲم آسہِ نہٕ سۄ یۄس خدایس نِش ژوٗرِ آسہِ، اکھ کٲم آسہِ نہٕ سۄ یۄس مےٚ کٔرمٕژ آسہِ تہٕ سۄ آسہِ نہٕ لیکھنہٕ آمٕژ۔ پگاہ قیامتس منٛز گژھٕ بہٕ آسُن تِمن افرادن منٛز یِم اہلِ ایمان آسن۔ تُہۍ وٕچھِو، مولا علی علیہ السلام ییٖژاہ بٔڑ شخصیت ٲسِتھ یِژھ کتھ ونان کہِ بہٕ گژھس آسُن تِمو شخصو منٛز۔ أسۍ کیٛاہ کرو؟ أسۍ کٕمن وتن گژھو؟ أسۍ کس دِمو تتہِ ناد؟ ونہو أسۍ دِمو مولا علی علیہ السلامس ناد، أسۍ دِمو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس ناد۔ پیغمبرن ووٚن نا، 73 فرقہٕ گژھن، یِمو منٛز خٲلی اکھ فرقہٕ آسہِ، یُس کیٛاہ آسہِ؟ یُس نجات یافتہٕ آسہِ۔ پرٛٮ۪تھ کانٛہہ چھُ ونان، سونُے فرقہٕ آسہِ، سونُے فرقہٕ آسہِ، سونُے فرقہٕ آسہِ، مگر ہُپٲرۍ چھِ حرام کامہِ انجام دِوان۔ کیازِ سۭتی ووٚن نا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو، یُس یہِ کٲم انجام دی، یُس یہِ حرام کٲم انجام دی، یُس یہِ حرام کٲم انجام دی، سُہ چھُنہٕ میانیو اُمتیو منٛز کِہیٖنۍ۔ ییٚلہِ نہٕ پیغمبر سٕنٛدیو اُمتیو منٛز آسہِ کِہیٖنۍ، گویا سُہ چھُ اَمہِ فرقہٕ منٛز گۄڈَے ژھٮ۪نان، سُہ چھُنہٕ اَتھ فرقَس منٛز گۄڈَے وجوٗدَس یِوان کِہیٖنۍ تہِ نہٕ۔ گوٚو لہذا اگر اَسہِ گۄڈٕنٮ۪تھ پیغمبر سٕنٛدِس فرقَس منٛز شٲمِل گژھُن چھِ، گۄڈٕنٮ۪تھ چھِ اَسہِ یِم حرام کامہِ ترٛاونہِ۔ تَمہِ پَتہٕ اگر اَسہِ تَتھ فرقَس منٛز، یُس فرقہٕ نجات یافتہٕ چھُ، تَتھ فرقَس منٛز اَسہِ شُمار گژھُن چھُ، تَتھ خٲطرٕ چھِ اَسہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن تِمن کلماتن پٮ۪ٹھ دِقت کرٕنۍ، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان چھُ کہِ بہٕ چھُس تۄہہِ منٛز زٕ چیٖز ترٛاوان، اکھ گوٚو اہل بیت، بیٛاکھ گوٚو قرآنِ کریٖم۔ اگر تُہۍ یِمن دۄن سۭتۍ جُڑِتھ روٗزِو، تُہۍ گٔژھِو نہٕ جُدا زٕہٕنۍ تہِ نہٕ۔ گوٚو اَمہِ سۭتۍ ہیٚکو أسۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس راہس پٮ۪ٹھ یِتھ۔ وۄنۍ اگر کانٛہہ شخص حرام کٲم دِوان تہِ چھُ انجام، دپان چھُ بہٕ چھُس اہل بیتن ہُنٛد پیرو تہِ، بہٕ چھُس قرآنُک پیرو تہِ، کیٛاہ سُہ تہِ چھا اَتھ ٲخٕر کِس فرقس منٛز؟ نہ، سُہ چھُنہٕ تَتھ منٛز یِوان کِہیٖنۍ۔ کیٛازِ؟ سُہ چھُ گۄڈَے پیغمبرن پننہِ فرقہٕ منٛز، پننیو اُمتیو منٛز الگ کوٚرمُت۔ انشاءاللہ اُمید کرو کہِ اَسہِ ترن یِم کتھٕ فکرِ، أسۍ کرو پننِس اَتھ کامہِ پٮ۪ٹھ عمل، تہٕ خداوند کریم دی اَسہِ توفیق تہِ أسۍ تہِ گژھو تِمن بندن منٛز، تِمن انسانن منٛز شُمار، یِمن زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرمو کہِ یِم آسن ٲخٕر کِس زمانس منٛز سُہ فرقہٕ یُس نجات یافتہٕ آسہِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن